اتھ منز سوری فیملی گژھا کور اگر یہ اکھ کارڈ ہے امس پانچ بوس چھ گئی امس چھ سوری فیملی اتھ منز گژھا کور بیچی اینلسٹ یہ چھا یتی یہ چھا چونکہ وچھن یتی سٹیٹ سبجیکٹ آسا سٹیٹ سبجیکٹ منز اوس پیوان وچھن یہ چھا جموں کشمیر کیوں کنا چونکہ سہ چھ کی دیٹ ہیز بین ابالشڈ ناؤ جواب مگر بہت تمام بین بائن گزارش کرانی طور یا مطلب پنس گامس من ون ضروری رپرزنٹیٹو یہ ہر کس خاطر پن گامن مز گھن تمہن ون یہ کارڈ بنائے تو چونکہ اتھ ہسپتال یہ ناؤ آلریڈی بروہ گمت رجسٹر چونکہ مین سپرن بی ایم او صبن وون ون چونکہ یہ زاس کہ سینسس زاس وہ پگہ گھ اکوہ شروع اتھ دہن ورین فرق مز دہن ورین آپ پبلش ایکسپلوجن کوتا گو سہ سارے پتہ چونکہ وون اے ڈی صبن مطلب ات اگر تحصیلس مز پہ کنس یہ کر رجسٹریشن اس وزا اچھ گومت عادت اس میل ہے کن جائے اگر اس نقد میون توے اوتر مین سی ایس سی سینٹر ویل ان میک میونسپل کمیٹی مز اکس ریتس خاطر ڈی سی صبن دب تھاو کیوں اتی مگر بدقسمتی گو کہان اگر یہ نقدی آسان ہاتھ روپیہ رٹن تم کران پانچ ہاتھ خرچ یہ تمس گھرس مز کا بیمار گھ پتہ دمو فری علاج تم سات تم سب تروی اگر پر